پیارے بچو، السلام علیکم۔ آج ہم پڑھیں گے تذکیر و تانیث، یعنی مذکر و مونث۔ مذکر نر کے لیے استعمال ہوتا ہے اور مونث مادہ کے لیے استعمال ہوتا ہے۔ جیسا کہ والد، والدہ، بھائی، بہن، نوکر، نوکرانی، دھوبی، دھوبن، ٹھاکر، ٹھاکرانی، شوہر، بیوی، نانا، نانی، استاد، استانی، لڑکا، لڑکی، مرد، عورت، بیل، گائے، گھوڑا، گھوڑی، بھائی، بہن، ملکہ، بیگم۔ والد چھِ وَنان مٲلِس، والدہ گٔے مٲج، بھائی گوٚو بوے، بہن گٔے بیٚنہِ، نوکر گوٚو نوکر یُس گرِ نوکر چھُ آسان، نوکرانی گٔے زٔنۍ یُس نوکر چھُ آسان، دھوبی، دھوبی گوٚو پَلو چھَلَن وول، دُب یَتھ وَنان چھِ أسۍ۔ نانا، نانا گوٚو بٕڈِبَب، نانی گٔیَس نانۍ۔ اُستاد چھُ گوٚو پَتہٕ ہے تۄہہِ اُستاد کَس چھِ وَنان۔ اَتھ چھِ وَنان أسۍ مُذَکَر مونث۔ مُذَکَر یُس گژھان چھُ نَر خٲطرٕ اِستعمال۔ یہِ نَر چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز آسان، جانوَرَن منٛز تہِ، اِنسانَن منٛز تہِ، کُلٮ۪ن، اِوٕن کہِ کُلٮ۪ن کُجَن بیلِس منٛز چھِ یہِ آسان نَر تہٕ مَد۔ نَر تہٕ مَد، نَر تہٕ مَد بغٲر چھِنہٕ دُنیاہَس منٛز کانٛہہ تہِ چیٖز۔ اس لیے گژھِ یہِ صاف صاف یہِ لیکھُن، بیٚیہِ گژھِ یاد تھاوُن۔ یہِ مُذَکَر کیٛاہ گوٚو، مونث کیٛاہ گوٚو۔ لیکھِو صاف صاف لیکھِو۔